بسم اللہ الرحمن الرحیم۔ آز چھِ 5 جوٗن، دۄہ چھِ آز جُمعہ۔ سون سکوٗل چھُ UPS مُقام۔ سون کلاس چھُ 8th۔ Subject چھُ اَسہِ کشمیٖری۔ ٹاپِک چھُ اَسہِ اوترُکُے اَڈلیُک، یَتھ منٛز اَسہِ اوٗرۍ پوٚرمُت چھُ، کۄکُر چھُ وَنان۔ کۄکُر چھُ وَنان۔ اوترٕ پوٚر اَسہِ، یہِ چھُ ایوب صٲبِر، اکھ مزاحیہ شٲعر، کۄلگامیُک روزن وول، ییٚمۍ یہِ لیوٗکھمُت چھُ۔ ایوب صٲبِر چھُ پیشہٕ کِنۍ اُستاد روٗدمُت، یِم چھِ سرینگرٕ وٕنکیٚنَس روزان۔ أمۍ چھِ اَتھ منٛز کۄکرٕ سُنٛد اکھ بڑٕ بہتریٖن مزاحیہ نظم لیٚچھمٕژ۔ یعنی ییٚلہِ تہِ اَسہِ کانٛہہ پوٚژھ یِوان چھُ، کۄکرَس چھِ کھَش کران، صُبحٲے چھِ گاش پھُلٕنۍ أسۍ بانٛگ دِوان، نِندرِ ہتٮ۪ن ہُشار کرناوان، ؤتھِو کٔرِو کٲم کار، ترٛٲیِو غفلتٕچ نِندٕر۔ اَمے عنوان چھِ أمۍ سٕنٛز تعریٖف کٔرمٕژ۔ آز یُس أسۍ برٛونٛہہ کَنہِ اَتھ پیج نمبر 62 پٮ۪ٹھ چھِ أمۍ سٕنٛدۍ کینٛہہ شعر اَسہِ پَرنَے، تِمَے پَرو أسۍ۔ کِتاب اگر تُہۍ تہِ برٛونٛہہ کَنہِ تھٲیِو، گۄڈٕنِچ سطرِ منٛز چھِ شٲعر وَنان، وَنان کیٛاہ خٲر میون واتان چھُ کَس کَس، کۄکُر وَنان، میون خٲر، یعنی میون مدد، میٲنۍ ہمدردی کَس کَس چھِ واتان۔ کَلُک خٲرات بہٕ چھُس نیٖرِتھ داندَس۔ ییٚلہِ أسۍ چاروٲے نیوٗر ترٛاوان، ہاں، پَتہٕ چھِ یِم گَرِکۍ، میون مٲلِک، مٲلکِنۍ، تِم چھِ دَپان، ییٚلہِ ہسا اَسہِ نیٖرِتھ داند یی واپَس، یہِ کۄکُر دِمَن بہٕ نِیاز یا یہِ کۄکُر مارَن بہٕ۔ تی وَنان یہِ، کَلُک خٲرات بہٕ چھُس نیٖرِتھ داندَس، نِوان چھُم عشہِ مقام تَتہِ لول کاسان۔ یعنی ییٚلہِ لوٗکھ نیران چھِ یِمَن زیارتَن پٮ۪ٹھ، ؤلِو أسۍ گژھو شاہ ولی صٲبُن، أسۍ گژھو ژرارِ شریٖف، أسۍ گژھو مخدوم صٲبُن، أسۍ گژھو عشہِ مقام، می کۄکرَس ہسا چھِ تُلان مارنہٕ خٲطرٕ سۭتۍ۔ تی وَنان، نِوان چھُم عشہِ مقام تَتہِ لول کاسان، مےٚ چھُم کھٮ۪نہٕ وٲلۍ عاشق ژرارٕ پرٛاران۔ یہِ چھِ ژرار، ژرار چھِ زیارت اکھ۔ اَتہِ تہِ چھِ اکھ زیارت، تَتہِ چھِ پرٛاران آسان، کران پرٛٮ۪تھ کٲنٛسہِ بہٕ چھُس پردٕ عٲبن۔ کۄکُر وَنان، بہٕ چھُس لوٗکن ہٕنٛدٮ۪ن عٲبن پردٕ تہِ کران۔ ویان چھُس پوٗرٕ میادس پیٖر صٲبن۔ ہاں، اکثر چھِ یِم پیٖر کیٛاہ وَنان، تھٲیِکھ سُہ کۄکُر فلٲنۍ جایہِ، فلٲنۍ جایہِ، تی وَنان کۄکُر۔ دَپان، یِمن پیٖرن تہِ چھُس بٕے ویان میادس۔ بٮ۪مارن یام چھُس کلہٕ پیٚٹھۍ بہٕ پھیران۔ ہاں، بٮ۪مارن چھِ مےٚ پھیران کلہٕ پیٚٹھۍ، دِیِو سا یہِ کۄکُر بلاے، کلہٕ بلاے۔ ادے چھُکھ پرٛون تصرُف دار نیران، تصرُف۔ ہاں، یِمن أسۍ کٲشِر پٲٹھۍ وَنان دٮ۪وٕ۔ ہاں، یِم، یہِ ہسا نیرِ، مگر أمِس دِیِو سا یہِ کۄکُر بلاے۔ تصرُف دار نیران۔ وٕچھان چھُس مٲلکِنۍ ژھاین تہٕ گرٛاین۔ ہاں، بہٕ چھُس پننِس مٲلکَس آسان ژھاین تہٕ گرٛاین وٕچھان۔ نفس تھوومُت پتے چھُم نا خداین۔ کیٛازِ چھُس أمِس مٲلکَس آسان پتہٕ پتہٕ پکان؟ نفس چھُم، یہِ ترٛاوِ نا پھل پھوٚلا۔ خدا صٲبَس دۄہے مِنت ہٮ۪وان چھُس۔ بہٕ چھُس خدا صٲبَس دۄہے زارٕ پار کران۔ پتھر پیمٕتۍ بہٕ کینٛہہ پھل پھٔلۍ کھٮ۪وان چھُس۔ بہٕ چھُس پتھرِم کینٛہہ پھل پھٔلۍ کھٮ۪وان۔ وٕچھ کوٗتاہ بہتریٖن چھُ أمۍ کۄکرَن ووٚنمُت۔ بیٚیہِ پَرو أسۍ یہِ اَکہِ لَٹہِ۔ ییٚتہِ پٮ۪ٹھ تُہۍ تھٲیِو کِتابہِ کُن نظر، پَنٕنۍ کِتاب کھوٗلِو، پَتہٕ سطرٕ سطرٕ پَرٕ بہٕ، تُہۍ تہِ یِیو سَمٕجھ، کُنہِ جایہِ ما گژھیو مُشکِل تۄہہِ پَرُن۔ وَنے کیٛاہ خٲر میون واتان چھُ کَس کَس، کَلُک خٲرات بہٕ چھُس نیٖرِ داندَس، نِوان چھُم عشہِ مقام تَتہِ لول کاسان، مےٚ چھِم کھٮ۪نہٕ وٲلۍ عاشق ژرارٕ پرٛاران، کران پرٛٮ۪تھ کٲنٛسہِ بہٕ چھُس پردٕ عٲبن، ویان چھُس پوٗرٕ میادس پیٖر صٲبن، بٮ۪مارن یام چھُس کلہٕ پیٚٹھۍ بہٕ پھیران، ادے چھُکھ پرٛون تصرُف دار نیران، وٕچھان چھُس مٲلکِنۍ ژھاین تہٕ گرٛاین، نفس تھوومُت پتے چھُم نا خداین، خدا صٲبَس دۄہے مِنت ہٮ۪وان چھُس، پتھر پیمٕتۍ بہٕ کینٛہہ پھل پھٔلۍ کھٮ۪وان چھُس۔ یَتہٕ چھُ شٲعر سُنٛد ناو لیکھِتھ، أمِس چھُ ناو ایوب صٲبِر۔ ایوب صٲبرُن گژھِ یہِ تھاوُن یاد، یہِ چھُ اکھ وۄستاد اوسمُت، روزان اوس کۄلگامہِ۔ تَسٕنٛدِس گامَس اوس وَنان بُگام۔ بُگام چھُ وٕنکیٚنَس تہِ اَتھ گامَس وَنان۔ تہٕ یَتھ منٛز آسیو تۄہہِ وٕچھمُت یہِ کہِ اگر تُہۍ یہِ پٔرِو، یہِ زان أمۍ سٕنٛز، ایوب صٲبٕنۍ۔ ایوب صٲبِر چھِ مزاحیہ گو شٲعر۔ تِمو چھِ شُرٮ۪ن ہٕنٛدِ خٲطرٕ واریاہ نظم لیچھمٕتۍ۔ شُرٮ۪ن ہٕنٛدِ باپتھ چھِ تِہٕنٛز شُرلہِ تہٕ تارک نب شاعرِ سومبرن شایع گٔمٕژ۔ ایوب صٲبِر چھِ کۄلگامہِ تحصیٖل کِس بُگام گامَس منٛز زامٕتۍ۔ تِم ٲسۍ تعلیٖم ہٕنٛدِس محکمَس منٛز وۄستاد۔ ایوب صٲبِر چھِ وۄنۍ سرینگر روزان۔ تِم چھِ رٕتۍ شٲعر۔ کٲشِر زبٲنۍ ہٕنٛدٮ۪ن مزاح نگار شٲعرن منٛز چھِ شریف الدین پرواز، یِم چھِ باقی شٲعر، سجود سٲلٲنی، امکر ناتھ شبنم، مکھن لال مہو تہٕ خضر مغربی بیترِ تہِ قٲبلِ ذِکر۔ کۄکُر نظم چھُ ایوب صٲبرِ سٕنٛز اکھ زیٖٹھ مزاحیہ نظم۔ یہِ نظم چھِ اسناوان تہِ تہٕ سونٛچناوان تہِ۔ تہٕ یِتھ پٲٹھۍ دِمو اَتھ سٲرسٕے بیٚیہِ پَتہٕ پٮ۪ٹھ دِیِو تعلیٖم، تاکہِ یہِ روزِ دٮ۪ماغَس منٛز۔ پَتہٕ ہیٚکِو تُہۍ اَمیُک، یَتھ أسۍ وَنان چھِ سُہ سلیٖس، پنٛنہِ زبٲنۍ منٛز ہیٚکِو اَمیُک تُہۍ لۄکُٹ مۄکُٹ اَکھ سلیٖس تہِ لیکھِتھ پنٛنٮ۪ن الفاظن منٛز۔ اَتھ منٛز چھِ تھوڑا یِم نِشٲنی وِشٲنی آسان۔ یِتھ پٲٹھۍ مِثال یَتھ پوٚر اَسہِ صٲبِر، اگر یہِ یِتھ پٲٹھۍ لیکھو، أسۍ کیٛاہ پَرو؟ صابر۔ ترٛٲوِتھ ٲ، یہِ بَنیٛو صٲبِر۔ یِتھَے پٲٹھۍ کہِ یَتھ پوٚر اَسہِ ییٚمہِ جایہِ ژرارٕ۔ یَتھ چھُ ٔ ترٛاوُن بۄنہٕ کَنہِ، یہِ بَنہِ ژرارٕ۔ یَتھ نِشٲنی چھِ وَنان ٲ، یَتھ چھِ وَنان ٲ۔ یِتھَے پٲٹھۍ پٮ۪ٹھ کَنہِ آسان لۄکٕٹ کُنہِ ٲ۔ تہٕ اَمہِ نِشٲنِیَن ہُنٛد تہِ چھُ خیال تھاوُن۔ اَمہِ سۭتۍ چھِ اَسہِ لفظ کٲشرِس منٛز سیوٚد پٲٹھۍ یِوان پَرنہٕ۔ اَکہِ پھِرِ دیٖزیو بیٚیہِ اَتھ اَصٕل پٲٹھۍ تعلیٖم، بلکہِ بَڑٕ مَزٕ یی پَران پَران، اگر اَتھ پَرَن وٲلۍ اَصٕل آسَن۔ تُہۍ چھِو لۄکٕٹۍ لۄکٕٹۍ، تُہۍ ہیٚکِو بَڑٕ اَتھ ترنم اَمیُک بَڑٕ اَصٕل آوازِ منٛز پٔرِتھ۔ پَتہٕ چھِ سکوٗلَن منٛز أسۍ پنٛنہِ یِمَن مارنِنٛگ اٮ۪سَمبلی منٛز تہِ کُنہِ ساتہٕ آسان، یِم مزاحیہ نظم چھِ پَتہٕ بَڑٕ بہتریٖن اندازَس منٛز یِوان وَننہٕ۔ تہٕ اَتھ چھُو تۄہہِ پٔتۍ کِنۍ کینٛہہ الفاظ دِتھ، تِمَن چھِ معنی اورَے دِتھ۔ تہٕ سۭتۍ سۭتۍ چھِ اَتھ کینٛہہ سوال تہِ آسان پَتہٕ۔ اَتھ چھِ پَتہٕ کَنۍ دِتھ سوال، پیج نمبر 64 پٮ۪ٹھ۔ سُلہِ صُبحٲے کیٛاہ چھُ کۄکُر لوٗکَن وَنان؟ ہے ترٛٲیِو سۄ غفلتٕچ نِندٕر، ؤتھِو سا نیٖرِو سا کامہِ کارَس۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ سوال، کۄکُر کِتھ پٲٹھۍ چھُ گژھان کورٮ۪ن وٲرِو سۭتۍ؟ ییٚلہِ وۄنۍ کوٗر وٲرِو گژھان چھِ، مَرِ منٛز چھِ أمۍ سُنٛد مٲلِک کۄکرَس رَٹان، پَتہٕ دِوان أمِس سۭتۍ، نیر ژٕ، یہِ نہِ سا ژٕ پنٛنہِ تورِ خٲطرٕ ڈٲلۍ، یُس أسۍ دِوان چھِ تَتھ سۭتۍ۔ کۄکُر کیٛازِ چھُ مٲلکِن ژھایَن تہٕ گرٛایَن وٕچھان، تاکہِ یہِ ترٛایہِ مےٚ کھٮ۪نہٕ خٲطرٕ کینٛہہ پھل پھٔلۍ؟ یِتھَے پٲٹھۍ چھِ اَتھ بۄنہٕ کَنہِ لیکھِتھ، نظم پٔرِتھ لیکھِو پنٛنٮ۪ن لفظن منٛز زِ کۄکُر کیٛاہ چھُ وَنان۔ أسۍ یہِ تعلیٖم چھِ پنٛنِس دٮ۪ماغَس منٛز تھاوٕنۍ، پَتہٕ چھِ پنٛنٮ۪ن الفاظن منٛز لیکھٕنۍ اَمِکۍ سطرٕ پانٛژھ شےٚ۔ یِتھ پٲٹھۍ چھِ اَسہِ واریاہ پرٛٮ۪کٹِس گژھان، کیپیسٹی بَڑان۔ اچھا، بۄنہٕ کَنہِ چھِ بیٚیِس سوالَس منٛز لیکھِتھ، یِمَن مِصرَن کٔرِو وٮ۪ژھنَے۔ نۄشَن وٲرِو چھِ میٛانی سۭتۍ رٲضی، کَلُک خٲرات بہٕ چھُس نیٖرِ دانٛدَس، اَوَے چھُکھ پرٛون تصرُف دار نیران، نِوان چھُم عشہٕ مقام تَتہِ لول کاسان۔ أمِس چھِ یہِ ہسا تھوڑا وٮ۪ژھنَے کَرٕنۍ۔ مِثال، گۄڈٕنیُک چھُ لیکھِتھ، نۄشَن وٲرِو چھِ میٛانی سۭتۍ رٲضی۔ کۄکُر وَنان، اَتہِ چھُ وَنان، یہِ کیٛاہ چھُ وَنان یہِ؟ کٔمِن نۄشَن چھِ آسان میٛانہِ سۭتۍ وٲرِو رٲضۍ؟ یہِ چھُ وَنان کۄکُر، ییٚلہِ ہسا بہٕ گژھان چھُس أمِس کورِ سۭتۍ، وٲرِوِکۍ چھِ گژھان خۄش، تِم چھِ أمِس نۄشہِ گژھان رٲضۍ۔ یی چھِ یہِ وَنان، کَلُک خٲرات بہٕ چھُس نیٖرِ دانٛدَس۔ یہِ کُس وَنان؟ یہِ چھُ وَنان کۄکُر۔ کۄکُر وَنان نیوٗر ییٚلہِ دانٛد چھِ آسان، پٔتۍ کِنۍ چھُ پَنُن مٲلِک دَپان، اگر ہسا میون نیٖرُک دانٛد آو صحیح پٲٹھۍ گَرٕ، تہٕ بہٕ ہسا کَرَن یہِ کۄکُر صدقہٕ یا مارَن یہِ، یہِ نِمَن بہٕ اَستان، یہِ دِمَن بہٕ کٲنٛسہِ۔ اچھا، یِتھے پٲٹھۍ چھِ اَوَے چھُکھ پرٛون تصرُف دار نیران۔ یہِ کَتھ چھُ ووٚنمُت؟ یہِ چھُ ووٚنمُت، ییٚلہِ پیٖر یِوان چھِ، اَتہِ چھِ آسان کٲنٛسہِ یہِ دٮ۪و وٮ۪و تصرُف وصرُف، پیٖر صٲب چھُ وَنان، أنِن سُہ کۄکُر، مٲرِن سُہ، تصرُف دار ہسا نیرِ۔ نِوان چھُم عشہٕ مقام تَتہِ لول کاسان۔ چلو، کر سا یہِ، لگٲیِو۔